السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، وٕنکیٚنَس چھِ اَکھ ویٖڈیو کِلِپ سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ وایرل، یعنی یہِ چھِ ٹرینڈنگ منٛز۔ اَتھ ویٖڈیو کِلپہِ منٛز کیٛاہ چھُ یُتھ، تُہۍ ٲسِو سونٛچان، یہِ کَرٕ بہٕ تۄہہِ برٛونٛہہ کِنۍ شو تہِ، یعنی یہِ کَرٕ بہٕ بلر ویٖڈیو کِلِپ، کیٛازِکہِ بہٕ چھُس نہٕ یَژھان کانٛہہ گژھِ بدنام گژھُن۔ ساروِیَن چھُ آسان پَنُن پَنُن عزت۔ مگر دوستو، تُہۍ ٲسِو وَنان، بوے کیٛازِ بَناو نہٕ اَتھ پٮ۪ٹھ ویٖڈیو؟ بہٕ چھُس تَوَے بَناوان ویٖڈیو، کیٛازِکہِ پیرنٹس گژھن اَمہِ چیٖز نِش ایویر گژھٕنۍ۔ یہِ ویٖڈیو کِلِپ تہِ کٔرۍزیو زیادٕ سے زیادٕ شِیر، تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام، تٔمِس لَگہِ پَتہ آز کوٗتاہ چھُ ماحول لوٚگمُت خراب گژھنہِ۔ تو ویٖڈیو کِلِپ ہاونہٕ برونٛٹھ بوٗزِو تُہۍ گۄڈٕنٮ۪تھ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ خستہٕ کٔرٕتھ پنٕنۍ جوٲنی، ختم کوٚرُتھ پنُن عزت، پنُن کیریئر تہِ کوٚرُتھ تباہ۔ تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ سکریٖن پٮ۪ٹھ۔ یعنی دوستو، میانہِ ویٖڈیو بناونُک مقصد چھُ یِہوٚے، یعنی میانہِ طرفہٕ چھُ تۄہہِ یِہوٚے رِکویسٹ، یعنی مہربٲنی کٔرِتھ آز گژھِ پننہِ بیٚنہِ پٮ۪ٹھ تھاوٕنۍ نظر۔ بہٕ چھُس نہٕ وَنان سٲری چھِ خراب، مگر دوستو، شیطان چھِ کٲنٛسہِ تہِ بِگڑاوان۔ بیٚیہِ چھُس نہٕ بہٕ یہِ وَنان کینٛہہ سارے کورِ چھِ آسان ہِشے یا سٲری لٔڑکہٕ چھِ آسان ہِوی، یِم چھِ آسان کینٛہہ یِم ماحول چھِ کران خراب۔ تہٕ یِمن چھِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، مہربٲنی کٔرِتھ یہِ ٲسۍزیو نہٕ کران کینٛہہ، یعنی بے حیٲیی چھِو تُہۍ پھٔہلاوان بیٚیہِ سڑکو پٮ۪ٹھ۔ تو گۄڈٕنٮ۪تھ گژھِ اَسہِ سونٛچُن، بہٕ سوزَس پنٕنۍ مٲلۍ ماجہِ سکوٗل، یعنی تِم چھِ میانہِ خٲطرٕ یوٗت کران، یعنی مٔزوٗرۍ چھِ کران، مےٚ چھِ دِوان پونٛسہٕ سوزان سکوٗل، یہِ کرِ کینٛہہ حٲصِل، پتہٕ بیٚہمو أسۍ سڑکہِ پٮ۪ٹھ عاشقی کرنہِ، تیٚلہِ کیٛاہ روزِ بقایت؟ تو ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر، تاکہِ سٲری گژھن ایویر۔ تو میانہِ ویٖڈیو بناونُک مقصد چھُنہٕ یہِ کینٛہہ کانٛہہ بے حیٲیی گژھِ پھٔہلٕنۍ یا کانٛہہ ہیٹ سپیچ چھِ مےٚ۔ تو بہٕ چھُس یژھان صرف یہِ اکھ میسیج دِنۍ، بیٚیہِ چھِ سانہِ طرفہٕ کشمیٖر پُلیٖسَس یہِ رِکویسٹ، اَتھ خلاف گژھِ سٹرکٹ ایکشن یُن نِنہٕ، یعنی سڑکہِ پٮ۪ٹھ پھٔہلاوان یِم بے حیٲیی وغیرہ، یہِ چھِنہٕ گژھان جان کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کمنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔